اسلام علیکم دوستو مے چھ امید تہ اسہ سری ٹھیک پٹ اصل پٹ دوستو یت ویڈیوس مز کرو اس اکس دردناک واقعس متعلق کت اس زن ہلر انت ناگس مز آو پیش اکس نفر سی دوستو یمس زن ناو چھ اسمت سجاد احمد ڈار اس تہ سکرینس پٹ چھ ون وچھن دوستو امس چھ ہارٹ اٹیک گومت یم سی دی دنیا ترویت چھ گومت دوستو اللہ تعالی کرن امس جنت الفردوس عطا ان خاطر کرزو ضرور دعا دوستو بیش ون وننے کہ امس چھ ترے کوڑی تمن تہ کرن صبر جمیل عطا دوستو ان خاطر کرزو ضرور دعا یہ ویڈیو کرزو زیادہ کھوتہ زیادہ شیئر باقی ملو اس نئی ویڈیوس مز تسلیم دیو اجازت اللہ حافظ.